دوستو، یُس یہِ 5 ؤرِش بٔچی چھِ، یہِ چھِ ٲسمٕژ روزان ترٛالہٕ اندر تہٕ أمِس چھُ اوسمُت ناو تنزیٖلہ جان۔ یہِ چھِ گرِ نٮ۪بر نیران، تَمہِ پتہٕ چھِ ٲسمٕژ یہِ پکان۔ اورٕ چھُ اچانکن اکھ لیپارڈ یِوان نیٖرِتھ، یُس زن أمِس بچس چھُ پانس سۭتۍ دِوان۔ تَمہِ پتہٕ چھِ برونٛٹھ کُن ژھٕنان أمِس یہِ ترٛٲیِتھ، لیکن یہِ چھِ آسان واریاہ زیادٕ زخمی گٔمٕژ یہِ بٔچی۔ تَمہِ پتہٕ چھِ أمِس اَتہِ پٮ۪ٹھ یِم لوکلز تُلان، یِم اَتِکۍ روزن وٲلۍ، تِم چھِ أمِس واتناوان نزدیٖکی ہاسپٹل۔ تَتہِ چھِ یِم ڈاکٹر وَنان کہِ یہِ ہسا چھِ واریاہ زیادٕ زخمی گٔمٕژ، یِہُنٛد بچُن چھُ نامُمکِن۔ تَمہِ پتہٕ چھِ کینٛہہ ٹایمہٕ پتہٕ یہِ بِچٲرۍ، یہِ بچی گژھان یہِ دُنیا ترٛٲوِتھ۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا، بیٚیہِ دِیِن أہنٛدٮ۪ن گرِکٮ۪ن صبر، کیونکہ اکھ 5 ؤرِش بچی چھِ یہِ ٲسمٕژ۔ وۄنۍ چھُس بہٕ ییٚتٮ۪س پرٛٮ۪تھ کٲنٛسہِ رِکویسٹ کران، مہربٲنی کٔرِتھ اگر تُہُنٛد بچہٕ وَنہِ کہِ مےٚ ہسا چھُ گژھُن کینٛہہ چیٖز اَننہِ، دُکانَس پٮ۪ٹھ آسہِ تٔمِس گژھُن یا سکوٗل آسہِ گژھُن یا کُنہِ تہِ جایہِ آسہِ تٔمِس گژھُن، مہربٲنی کٔرِتھ ٲسۍ تو تِمَن سۭتۍ گژھان یِمَن بَچَن، کیونکہ شُپین تہِ آو اوترٕ یُتھُے اَکھ واقعہ پیش، یَتھ منٛز اَکھ بَچہٕ درٛاو گَرِ نٮ۪بَر، اورٕ چھُ یِوان اَکھ ہوٗن، سُہ چھُ تٔمِس پٮ۪ٹھ حملہٕ کَران، تَمہِ پَتہٕ چھُ سُہ بَچہٕ تہِ گژھان یہِ دُنیا ترٛٲیِتھ۔ اس لیے مہربٲنی کٔرِتھ ٲسۍ تو پنٛنٮ۪ن بَچَن گژھان سۭتۍ، چاہے تِمَن کوٚت آسہِ گژھُن، دُکانَس پٮ۪ٹھ آسہِ ہا گژھُن، کوٚت آسہِ ہا گژھُن، مہربٲنی کٔرِتھ ٲسۍ تو پنٛنٮ۪ن بَچَن سۭتۍ گژھان، تاکہِ یِتھۍ واقعہ یِہن نہٕ پیش کِہیٖنۍ تہِ۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کمنٹ باکسَس منٛز ؤنۍزیو ضروٗری۔ ویٖڈیو کٔرۍتو زیادٕ کھۄتہٕ زیادٕ شِیر۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت، اللہ حافظ۔